السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، مہربٲنی کٔرِتھ أزیُک ویڈیو وٕچھزیو اینڈس تام، تِکیازِ اویس قادری ٲسِو تُہۍ سٲری زانان، یُس وٕنکیٚس سٲرسٕے کٔشیٖرِ چھُ پھیران تہٕ پران واز۔ لیکن دپان چھِ، یہِ ہسا وٕچھ مےٚ پانہٕ چرس چٮ۪وان، اور یُتُے یوت نہٕ کینٛہہ، نعوذ باللہ، أمۍ ہسا ووٚن، بہٕ ہسا زالہٕ شیخ العالمہٕ سُنٛد آستان۔ اور یُتُے یوت نہٕ کینٛہہ، بس یہِ ہسا چھُ چرس چٮ۪تھ پران واز۔ ویڈیو وٕچھزیو اینڈس تام، تُہۍ بوٗزِو أہنٛز دٔلیٖل سٲرٕے۔ پتہٕ وَنو بہٕ تۄہہِ پوٚز کیٛاہ چھُ، اَپُز کیٛاہ چھُ، تہِ وٕچھِو تُہۍ اَتھ ویڈیوَس منٛز۔ مگر مہربٲنی کٔرِتھ ویڈیو وٕچھزیو اینڈس تام۔ باقٕے سٲنۍ چینل چھو نہٕ سبسکرائب کٔرمٕژ، ضروٗر تہٕ ضروٗر کٔرزیو سبسکرائب۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو کلپ۔ درٛامُت اویس بڈگٲمی، أمِس وَنان چھُ، قسمِ خۄدا چھُ مےٚ پانہٕ وٕچھمُت، یہِ کَتھ گژھِ واتٕنۍ تٔمِس تام سوشل میڈیا کہِ ذٔریعہٕ۔ پانہٕ چھُ مےٚ وٕچھمُت اویس قادری یُس چرس چھُ چٮ۪وان، چرس چٮ۪تھ چھُ سُہ اَمہِ پتہٕ ممبرس کھسان اور اَمہِ پتہٕ چھُ واز پران۔ بہٕ چھُس ژِمرِ کِس سرزمیٖنس پٮ۪ٹھ روزان۔ ژِمیر آو اویس قادری اور قسمِ خۄدا چھُ پوٚز وَنان۔ جوانو، تھوڑا سٔنِو، ژِمرِ کِس سرزمیٖنس پٮ۪ٹھ آو، تَتہِ چیوٚوُن چرس اور اَمہِ پتہٕ کھوٚت سُہ ممبرِ رسوٗلس پٮ۪ٹھ، اَمہِ پتہٕ لوٚگ سُہ بیان کرنہِ اور تَتہِ کٔرۍ تٔمۍ تِم الفاظ بیان، حالانکہ یہِ تہِ ووٚن تٔمۍ، دوٚپُن، بہٕ زالن شیخ العالم سُنٛد آستان۔ استغفر اللہ۔ اَتھ کَتھِ چھُس بہٕ گواہ اور بیٚیہِ چھِ مےٚ تَتِکۍ اوقاف کمیٹی ذمہ دار چھِ تَتھ گواہ، دوٚپُن، بہٕ زالن یہِ ژِمریُک آستان زالن بہٕ۔ یہِ چھُ اویس قادری بیان کران، ییٚمِس وٕنکیٚن سُہ بدبخت انسان، ییٚمِس پتہٕ پتہٕ پکان چھُ، ییٚمۍ وٕنکیٚن سُنیت بدنام کٔر، ییٚمۍ وٕنکیٚن سُنیتس منٛز تفرق ترٛوو۔ یِہوٚے انسان چھُ امہِ آیہِ چرسہٕ سگریٹ چٮ۪وان، پتہٕ چھُ ممبرس پٮ۪ٹھ کھسان۔ أکِس وازس منٛز چھُ یہِ ونان، عبدالوہاب نجدی لعنت اللہ علیہ۔ پتہٕ چھُکھ دپان، پتہٕ چھُس کران بد دعا، تمہِ پتہٕ چھُکھ دپان، بڑِ بڑِ کٔرِو آمین۔ اور بیٚیِس وازس منٛز چھُ یہِ گژھان چرسہٕ سگریٹ چٮ۪تھ اور تتھٮ۪ن چھُ ونان، یِم اہل حدیث غیر مقلد، أسۍ ہسا چھِ پانہٕ ؤنۍ بٲے بٲے۔ وٕچھِو تۄہہِ ویڈیو کلپ، أمۍ کیٛاہ کیٛاہ ووٚن اویس قادریَس مُتعلق، یہِ چھا پوٚز کِنہٕ اَپُز؟ اور گۄڈٕ وَنہٕ بہٕ، ہاوٕ بہٕ تۄہہِ بیٛاکھ اَکھ ویڈیو کلپ، یَتھ منٛز یہِ نفر چھُ وَنان زِ اویس قادری ہسا چیوٚو چرسہٕ سگریٹ چیوٚوُن اور پتہٕ کھوٚت ممبرِ رسوٗلس پٮ۪ٹھ، تَتہِ ووٚنُن، دوٚپُن، اہل حدیث تہٕ أسۍ ہسا چھِ پانہٕ ؤنۍ بٲے۔ وٕچھِو تُہۍ گۄڈٕ سۄ ویڈیو۔ تُہۍ پٔرۍزیو، اپارِ کنۍ چھِ أسۍ اہل الحدیث برادری۔ مےٚ کوٚر زورٕ اَمے تفسیٖرُک منتخب، تاکہِ تۄہہِ جوانن یی سمجھ، یِمن تہٕ اَسہِ درمیان ییٖتۍ تہِ اختلافات چھِ، اختلافات آسنہٕ باوجود وہ ہمارے بھائی ہیں، ہم ان کے بھائی ہیں۔ وٕچھِو تۄہہِ یہِ ویڈیو کلپ، اہل حدیث تہٕ أسۍ ہسا چھِ بٲے۔ بالکل یُس یہِ مولوی چھُ اویس قادریَس مُتعلق وَنان، یہِ چھا اَپُز وَنان کِنہٕ یہِ چھُ پوٚز وَنان، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ کینٛہہ۔ البتہ یۄس بہٕ ہٮ۪کہٕ راے دِتھ، بہٕ چھُس وَنان، یہِ ہیٚکہِ اَپُز تہِ ٲسِتھ۔ بہٕ وَنہٕ ضروٗری کینٛہہ یہِ آسہِ پوٚز، البتہ بہٕ ہٮ۪کہٕ یہِ تہِ ؤنِتھ، یہِ آسہِ اَپُز تہِ۔ اور بیٛاکھ کَتھ، یُس یہِ وَنان چھُ، أمۍ ہسا ووٚن اہل حدیث چھِ بٲے، تیٚلہِ کیٛاہ تِم سٲنۍ دُشمَن چھا؟ اہل حدیث ٲسۍتَن، حنفی ٲسۍتَن، بریلوی ٲسۍتَن، جمٲعت ٲسۍتَن، سٲری چھِ پانہٕ ؤنۍ بٲے۔ چاہے کانٛہہ گۄناہ گار چھُ، چاہے کانٛہہ اعلیٰ مقامَس پٮ۪ٹھ چھُ، لیکن سٲری چھِ پانہٕ ؤنۍ بٲے۔ تُہٕنٛز کیٛاہ راے چھِ اَتھ مُتعلِق، تہِ ؤنۍزیو کمنٹ سیکشنَس منٛز۔ بہٕ چھُس دَپان، أمۍ چھِ یِم غلط الفاظ کٔرمٕتۍ اویس قادریَس۔ اویس قادری چھُ واریاہ اَصٕل نفر اور یہِ تہِ آسہِ واریاہ اَصٕل نفر، لیکن یِم چھِ مولوی اکھ أکِس خلاف واریاہ غلط الفاظ استعمال کران۔ تُہٕنٛز کیٛاہ راے چھےٚ، تہِ ؤنۍزیو کمنٹ سیکشنَس منٛز۔ باقٕے یُس تہِ مسلکُک چھُ، أسۍ چھِ سٲری پانہٕ ؤنۍ بٲے۔ باقٕے سٲنۍ چینل چھُنہٕ سبسکرائب کٔرمٕژ، سبسکرائب کٔرزیو ضروٗر۔ باقٕے دِیِو اجازت، اللہ حافظ۔